دیٖن، زٲویُل زُوار، محبس خان پیش خان دوستدارِ عالمہٕ گُزریمٕتۍ۔ تِہنٛدِ ناوٕ، پننٮ۪ن پننٮ۪ن امواتن اسلافن ہٕنٛدِ ناوٕ، صاحبِ نظر سٕنٛدٮ۪ن امواتن اسلافن ہٕنٛدِ ناوٕ، آقائے مرحومین، مولی مرحومین، سورہ مبارکہ فاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. بابا جی بلند اکھ صلوات۔ اللهم صل على محمد۔ زُو تھٲوِو لۄکُٹ پہن، بیٚیہِ سیوٚد پہن زُو۔ لۄکُٹ کرو کینٛہہ چھُنہٕ، کَرو کینٛہہ چھُنہٕ۔ خدا سون پرُن کر قبول۔ آمین۔ ادنا تعزیدٲری کر قبول۔ آمین۔ ودُن رِوُن واتناو بر تربتِ سید الشہداء۔ آمین۔ معبودا شفیعا مے بیمارِ کربلا، امام زین العابدین علیہ السلام، بیمارن بخش شفا۔ آمین۔ بیمار دارن بخش شفا۔ آمین۔ محلس منٛز، مجلس منٛز، علاقس منٛز چھِ بیمار، بیمار دار، زن مرد، صغیر و کبیر۔ معبودا شفیعا مے امام زین العابدین۔ خدایا تِمن دِہنن بیمارن بخش شفا۔ آمین۔ پرٛٮ۪تھ پوترٕ مٲلِس تھاو پوترٕ سایہِ موٗجوٗب۔ آمین۔ تِمن اولاد، اولادِ صالح کرُکھ عطا۔ آمین۔ کورِ مالٮ۪ن کر کورِ سروا۔ آمین۔ حاجت مندن ہٕنٛدۍ حاجات تھاو روا۔ آمین۔ صاحبِ نظرس کر نظر قبول۔ آمین۔ سومن پرُن ودُن رِوُن کر قبول۔ آمین۔ ظلم ظٲلِم دفع۔ حاکمِ عادل کر عطا۔ آمین۔ سون امام کر سانہِ حد ظہور۔ آمین۔ دینِ دیدار کر سانہِ چشمہٕ پُر نور۔ آمین۔ شانِ محمد و آلِ محمد باوازِ بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ حاجت مندن ہٕنٛدۍ حاجات روٲیی خٲطرٕ، بیمارن ہٕنٛدِ شفایابی خٲطرٕ پرو باوازِ بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ یا اللہ، اکھ صلوات پٔرِو بیٚیہِ۔ اللهم صل على محمد وآل محمد۔ بہار سنو نسیمہ تراوتم۔ اللهم صل على محمد وآل محمد۔ بہار سنوک نسیمہ تراوتم۔ اللهم صل على محمد وآل محمد۔ پرتوِ مہروک ضیا کریام گۄنہٕ چہِ دِلہٕ واو۔ گویٲیی زن برگِ زبان، گویٲیی۔ اللهم صل على محمد وآل محمد۔ ژلیم ظلمتٕچ ژھٹھ، کریم گۄنٕچ دل وا، گویٲیی زن برگِ زبان، گویٲیی۔ اللهم صل على محمد وآل محمد۔ جناب زہرا کٔرِو زیارت قبول۔ آمین۔ حضرت زہرا کٔرِو پرُن قبول۔ آمین۔ بآواز بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ معبودا، ژلیم ظلمتٕچ ژھٹھ، کریم گۄنٕچ دل وا، گویٲیی زن برگِ زبان، گویٲیی۔ اللهم صل على محمد وآل محمد۔ یتھ گِلہِ تیٖر منٛز گُلہِ سفید نیران، عالم آرٲیی کران عالم۔ اللهم صل على محمد وآل محمد۔ ؤلِتھ چانہِ وحدتُک بہار گُلا پرٛتھ گوٚو۔ نوروزیا زن قبایہِ نوروز۔ اللهم صل على محمد وآل محمد۔ خدایا، پھۄل نووُتھ گُلہِ آفتاب، تابدار کوٚرتھن روشن۔ زیبٲیی خلعتِ۔ صل على محمد وآل محمد۔ معبودا، پھۄل نووُتھ گُلہِ تھن روشے۔ زیبٲیی کھلایہِ۔ چرکی نیلوفری ماہتاب شب بو گلستار رباعی دلربا۔ چرکی نیلوفری ماہتاب شب بو گلستار رباعی دلربا۔ جناب زہرا کرنو یہِ نذرِ عقیدت قبول۔ آمین۔ خدایا، وٕچھان چون قدرت گلشن، وٕچھان چون اللهم صل على محمد۔ معبودا، وٕچھان چون قدرت گلشن، وٕچھان چون صنعتُک باغبانٕے، صنعتُک باغبانٕے، خیابانٕے۔ اللهم صل على محمد وآل محمد۔ معبودا، وٕچھان چون قدرت گلشن، وٕچھان چون۔ صنعتُک باغبانٕے، خیابانٕے۔ نوٗرِ عرفان، اَمہِ کٮ۪ن پوشن چھُ نوٗرِ عرفان۔ کمہِ رنگہٕ، رنگہٕ، رنگہٕ تابان ٲے۔ کمہِ رنگہٕ، رنگہٕ چھُ نوٗرِ عرفان، اَمہِ کٮ۪ن پوشن چھُ نوٗرِ عرفان۔ رنگہٕ رنگہٕ تابان ٲے، کمہِ رنگہٕ، رنگہٕ۔ بخشوت نایہِ سانہِ رحمت، گُلزارا خار زارا سُہ گُل زار۔ مخملو وۄتھ روٗد فرش سبزُک مال۔ الران بادِ صبا گہوار، ہر گُلو شاخسار۔ بیٚیہِ وَنَے، تھیٚکہِ منٛز ووٚن۔ ژیر ما گژھِ؟ حضرت زہرا کٔرنو زیارت قبوٗل۔ پھِر بابا جبل لکھ صلوات۔ الران بادِ صبا گہوار، ہر گُلو شاخسار۔ خدایا، ؤلِتھ گُل گیا ناو گُل، ؤلِتھ گُل گیا۔ معبودا، ؤلِتھ گُل گیا ناو گُل۔ ؤلِتھ گُل گیا۔ نوٚو بہارے لباسِ زرین نوٚو۔ صل على محمد۔ معبودا پھۄلناو دم گُل بندِ سۄکھنس گُل گُل، پھۄلناو دم گُل بندِ سۄکھنس۔ حمدُک گُلہِ بہارے چانہِ حمدُک گُلہِ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ معبودا پھۄلناو دم گُل بندِ سۄکھنس گُل گُل، پھۄلناو دم گُل بندِ سۄکھنس۔ سٲری حمدُک گُلہِ بہارے چانہِ حمدُک۔ چانہِ لطفہٕ اظہارن بیوٚن بیوٚن رنگ بویا۔ بصد برگ زبان گویا، وحدہ لا شریک گویا۔ معبودا یہِ سون سوٚمُن کر قبول۔ آمین۔ معبودا یہِ سون پرُن کر قبول۔ آمین۔ ادنیٰ تعزیہ دٲری کر قبول۔ آمین۔ ودُن رِوُن واتناو بر تربتِ سید الشہداء۔ آمین۔ تِہنٛدٮ۪ن بٮ۪مارن بخش شفا۔ آمین۔ پرٛٮ۪تھ پوٚتُر مٲلِس تھاو پوٚتُر سایہِ موٗجوٗب۔ آمین۔ یِمن نہٕ اولاد، اولادِ صالح کرُکھ عطا۔ آمین۔ حاجت مندن ہٕنٛدۍ حاجات تھاو روا۔ آمین۔ صاحبِ نظرس کر نظر قبول۔ آمین۔ سوٚمُن پرُن ودُن رِوُن کر قبول۔ آمین۔ ظلم ظالم دفع۔ حاکمِ عادل کر عطا۔ آمین۔ سون امام کرُس سانہِ حد ظہور۔ آمین۔ دیدار کر سانہِ چشمہٕ پُر نور۔ آمین۔ شانِ محمد و آلِ محمد پرو بآوازِ بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ حضرت زہرا کرنو زیارت قبول۔ آمین۔ حضرت دٔیِم دٲیرٕ شیرو پان مشتاق زون۔ شیرو پان سوٚت پان کر۔ پٔکِو حض۔ پٔکِو نزدیٖک، نزدیٖک۔ حاجت مندن ہٕنٛدۍ حاجات روٲیی خٲطرٕ، بٮ۪مارن ہٕنٛدِ شفایابی خٲطرٕ پرو بآوازِ بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ وقتٕچ نزاکت زٲنِتھ ییٖتہِ ایام آسیو تۄہہِ ووتمُت عزادٲری کران، جناب زہرا کٔرِو زیارت قبول۔ آمین۔ بیٛاکھ ذٲکِر صٲب تہِ چھُ، لۄکُٹ بوے تہِ چھُ، عزیٖز چھُ، أمِس نِش مرثی پرنہِ، بس کانٛہہ کانٛہہ مِصرٕ۔ جناب زہرا کٔرِو سون سوٚمُن، یہِ سون پرُن، یہِ سون ودُن قبول۔ آمین۔ اکھ صلوات پرو۔ اللهم پسرلی ذٲکِر نچوڑ ونان۔ پروردگار یِتھ کٔنۍ الگ الگ پھٕلے سجاوان چھُ، یِتھ کٔنۍ نوٚو بہار یِوان چھُ، تِتھے کٔنۍ چھُ یہِ ذٲکِر دعا کران، پروردگار، میٲنِس کلامس منٛز تہِ گوٚژھ یہِ نوٚو بہار یُن، میٲنِس کلامس منٛز تہِ گٔژھ یہِ تِتھے کٔنۍ گُل پھۄلٕنۍ، یِتھ کٔنۍ ژٕ باغن منٛز پوش پھۄلناوان چھُکھ۔ اللهم صل على محمد۔ مگر دپان، اتھ کلامس گژھِ آسُن دۄہے نوٚوُے بہار۔ ییٚلہِ نٔوِس بہارس کُن أمۍ نظر ترٲو، دوٚپُن، تیُتھ بہارا ژھونٛڈُن عالمس منٛز، ہر کُنہِ باغس منٛز أژِتھ باسیوس اکھ باغا تیُتھ باغ، یتھ پٔزۍ پٲٹھۍ دۄہے نٔو پھُلے، نوٚو بہار آسان چھُ۔ ییٚلہِ یہِ باغ وٕچھُن، یہِ کُس باغ؟ یتھ نوٚوُے بہار، نٔوٕے پھُلے پرٛٮ۪تھ دۄہ، ہر دۄہ تازٕ پھُلے آسان۔ یہِ وٕچھُن باغِ ولایت جناب علی مرتضیٰ۔ توے ذٲکِر ونان، لوگ ہمیشہ بہار مہر شاہ، مےٚ تہِ گُل بندِ محبتس پھُلیا لٔجِم پھُلیا۔ توشنا چھم پوشوٕنۍ تھرا تھر تھرا کاسو۔ بتوشنا چھم پوشوٕنۍ تھرا تھر تھرا کاسو۔ لولہٕ علی مرتضیٰ سٕنٛدِ مشکل بتوشنا چھم پوشوٕنۍ تھرا کاسو۔ ؤلِو، أسۍ تہِ ترٛاوہوس نا پنٕنۍ مشکل برونٛہہ کنہِ، أسۍ تہِ ترٛاوہوس نا پنٕنۍ عرضی برونٛہہ کنہِ۔ آگ میانیو بتوشنا چھم پوشوٕنۍ تھرا کاسو۔ عالم چھُ مشکلن منٛز، وسوسے شیطانس منٛز ولنہٕ آمُت۔ عزادارو، ؤلِو أسۍ ترٛاوہوس پنٕنۍ پنٕنۍ عرضی، أسۍ ترٛاوہوس پنٕنۍ پنٕنۍ مشکل۔ خدایا، شفیع چھُ مشکل کشا، یس یہِ مشکل تسٕنۍ مشکل کر آسان، یس یہِ مشکل تسٕنۍ مشکل کر آسان۔ سانٮ۪ن گۄنہن کر گُزران، بیمارن بخش شفا۔ بتوشنا چھم پوشوٕنۍ تھرا کاسو۔ آلو کرو، بہٕ وٕچھٕ کُس کُس کرِ آلو شیرِ خۄدایس مشکل کُشٲیی، مشکل۔ یِوان۔ آگ سانیو بتوشنا چھم پوشوٕنۍ تھرا کاسو۔ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس مُشکِلس۔ اَکہِ لَٹہِ ووٚن اَسہِ، بیٚکہِ لَٹہِ ووٚن اَسہِ، اے وَنہ، وَنہ۔ محبو۔ ؤلِو پنٕنۍ پنٕنۍ مُشکِلات ترٛاووس برٛونٛہہ کنہِ۔ تاجدار آسہِ ییٚمہِ مجلِس مُشکِل کُشا۔ بتوشنا چھم پوشوٕنۍ تھرا کاسو۔ ذاکر صٲب، اَسہِ چھِ سٲلِم مُشکِلات۔ اے خدایا، شفیع چھُے مُشکِل کُشا۔ معبودا، یَس یہِ مُشکِل، تَسٕنۍ مُشکِل کر آسان۔ ؤلِو عزادارو، أسۍ چھِنا جمع گٔمٕتۍ، أسۍ چھِنا سٲیِل بٔنِتھ آمٕتۍ، أسۍ چھِنا فقیٖری ییٚمہِ بارگاہہِ پٮ۪ٹھ۔ یَتھ مجلِسہِ ساے کٔرِتھ جناب زہرا، یَتھ مجلِسہِ ساے کٔرِتھ مُشکِل کُشا۔ پنٕنۍ پنٕنۍ عرضی ترٛاووس برٛونٛہہ کنہِ۔ بتوشنا چھم پوشوٕنۍ تھرا۔ یۄس پوش ذاکر صٲب، ہے، أسۍ دَپو سٲنۍ مُشکِل۔ بتوشنا چھم پوشوٕنۍ تھرا کاسو۔ یِہوٚے گوٚو فرض، مٲلِک لٲگۍ تو جناب زہرا۔ سلام علیہا۔ یۄس پوشوٕنۍ تھٔر ژھانٛڈان۔ اے، بہٕ وَنَے سُہ، بہٕ وَنَے سُہ۔ نظرِ چھَنہٕ یِوان کیٛازِ؟ آ، محبو۔ بتوشنا چھم پوشوٕنۍ تھرا کاسو۔ امام حسین کر دو یہِ پنُن قبوٗل۔ اے بہٕ وَنَے سُہ، بہٕ وَنَے سُہ۔ آے مُشکِل کُشا آگ میٛانیو۔ پوشوٕنۍ تھرا کاسو۔ امام حسین کٔرۍتو یہِ پَرُن قبوٗل۔ دَپان، مےٚ باسے پوشوٕنۍ تھٔر اَکٕے۔ کۄس؟ یۄس حیاتِ دُنیا لعب و لہو حیاتس منٛز تہِ چھِ، یۄس ٲخرتس منٛز تہِ چھِ۔ یۄس مےٚ ہر کُنہِ جایہِ باسے یہِ بکار یِنہٕ واجِنۍ۔ نتہٕ مقصد خٲطرٕ اگر خالقن جمع کٔرۍ، یتھ دُنیاہس منٛز سوٗزِن، دپان، اتھ منٛز باسیو مےٚ، یُس ییٚتہِ نس تہِ بکار، یُس برزخس منٛز تہِ بکار، یُس صراطس پٮ۪ٹھ تہِ بکار، یُس ہر مُشکلس منٛز بکار کانٛہہ تھٔرا باسیٚیَم، سۄ باسے مےٚ اَکٕے تھٔر۔ کٔمۍ سٕنٛز؟ مُشکل۔ ہا موہبو۔ بتوشنا چھم پوشوٕنۍ تھرا کاسو۔ جناب زہرا کٔرِو زیارت۔ آمین۔ ہر دورس منٛز۔ مگر ییٚلہِ أسۍ چھِ دُعا کران، پروردگار چھُ وَنان تہِ، "ادعونی استجب لکم"، تُہۍ کٔرِو دُعا، بہٕ تھاوو استجابت، مگر منٛگُن گژھیو تَگُن۔ ییٚلہِ منٛگُن چھُ، أسۍ چھِ آمٕتۍ یَتھ بارگاہہِ منٛز منٛگنہِ، پنٕنۍ مُشکِل ہٮ۪تھ، مگر وسیلہٕ در تھاوون یِمن مُشکِلن جناب علی مرتضیٰ۔ کیازِ رسول عربی صلی اللہ علیہ وآلہ وسلمس تہِ اگر کانٛہہ مُشکِلہ اوس یِوان، سُہ تہِ اوس آلو کران مُشکِل۔ کیازِ مولا چھُ سُہ بحر، یہِ شٲعر اکھ وَنان، "علی وہ بحر ہے جس کا کنارہ نہ ہوا، علی وہ بحر ہے جس کا کنارہ نہ ہوا، سوائے علی کے مشکل میں سہارا نہ ہوا۔" احد و خیبر خندق پر غور کر واعظ، علی کے بغیر نبی کا بھی گزارا نہ ہوا۔ رسول عربی یس تہِ ییٚلہِ مُشکِل اوس نا آسان، تٔمِس تہِ ییٚلہِ فتح ضروٗرت ٲس نا آسان، تٔمِس تہِ ییٚلہِ مدتٕچ ضروٗرت ٲس نا آسان، سُہ تہِ اوس آلو کران مُشکِل۔ بس بہٕ وَنَے زُو۔ بہٕ وَنَے زُو۔ جناب زہرا کٔرنو زیارت قبوٗل۔ تَوَے چھُ یہِ ذٲکِر وَنان۔ کیٛاہ؟ مےٚ باسے یہِ پوشوٕنہِ تھٔر، اَمِچ آلو دیُت۔ کیٛاہ؟ یہِ کٔمۍ دیُت؟ جناب رسول عربی صلی اللہ علیہ وآلہ وسلم۔ دوٚپُن، اگر آ پوشوٕنہِ تھرا کانٛہہ چھو، سۄ چھو یِہوٚے مُشکِل کُشا۔ بتوشنا چھم پوشوٕنہِ تھرا کاسو۔ دَپان، یہِ مُشکِل کُشٲیی ہُنٛد گژھ کُس زانہِ؟ تہِ زانہِ سلمان دستِ ارجن دیُتُس امان۔ معجزٕ نُمٲیی۔ دَس زانہِ، مُشکِل کُشٲیی ہُنٛد دَس۔ اَمیُک اَصٕل شاگِرد کُس؟ حضرت سلمان۔ اَمیُک اَصٕل اُستاد پانہٕ جناب علی۔ کر؟ ییٚلہِ آس لٲگِتھ نِقاب پوش۔ شیر دہان مۄکلاوٮ۪س شاہِ اولیاء۔ دِیَس سلمان گُل دستا نِشان۔ چھم چٲنۍ جان بخشٲیی۔ ہے ما اتفاق بنہِ ملاقات ییٚمہِ دُنیاہٕے نا شناسٲیی۔ اکھ صلوات پرو۔ اللهم صل على محمد۔ اکھ روایت، حضرت سلمان، جناب سلمان اکہِ دۄہ ییٚلہِ جنگلس منٛز اوس، حضرت سلمان ییٚلہِ جنگل درٛامُت اوس، اتہِ پیوٚو أمِس بُتھِ سٕہہ اکھ، شیر اکھ۔ ییٚلہِ شیرس نظر پیٚیہِ حضرت سلمانس کُن، یہِ دوریو حضرت سلمانس کھٮ۪نہٕ خٲطرٕ۔ لاران لاران ییٚلہِ ووت، بس ووٚنو کتھٕ ورٲے، پٔرِو اکھ صلوات گۄڈٕ زٕ وَنو۔ اللهم صل على محمد۔ ییٚلہِ یہِ شیر، یہِ سٕہہ حضرت سلمانس کھٮ۪نس نزدیٖک ووت، وۄنۍ ہیٚژیون کھیوٚنُے یوت، حضرت سلمان لاج ہیٚژیون کھیوٚن، ابتدا ہیٚژیونس کرُن، دپان تانۍ گوٚو نقاب پوش ظٲہِر، ییٚمہِ شیر سٕنٛدِ دہانہٕ منٛز مۄکلو حضرت سلمان۔ ییٚلہِ مۄکلووُن، بس زٕ وَنو، ییٚلہِ مۄکلووُن، حضرت سلمان أمِس وَنان، ہے، ژٕ وَنکھ نا مےٚ ژٕ کُس؟ یہِ نقاب پوش نہٕ أمِس وَنان کینٛہہ۔ وۄنۍ ییٚلہِ نہٕ ووٚننَسٕے، حضرت سلمانن کوٚڑ پوش اکھ، دیُتُن أمِس نقاب پوشس۔ دوٚپنَس، ہے، توتہِ تھاو یہِ، میانہِ طرفہٕ چھُ یہِ نِشٲنی کہِ پگاہ ما دُنیا چھُ لۄکُٹ، مۄختصر چھُ دُنیا، خبر کانٛہہ جایا ما آسہِ، کانٛہہ وقتا ما آسہِ، اَسہِ ما گژھِ بیٚیہِ مُلاقات۔ اَمہِ پوشہِ سۭتۍ پرزناوتھ بہٕ تَمہِ وِزِ۔ اکھ صلوات ؤنِو۔ اللهم صل على محمد۔ ذٲکِر وَنان، وُنہِ اوس نہٕ آمُت بدُنیا، وُنہِ اوس نہٕ گُلشنِ اسرار۔ اللهم صل على محمد۔ وُنہِ اوس نہٕ آمُت بدُنیا گُلشنِ اسرار۔ سلمانس گُزریو ییٚمہِ زمانہٕ، سلمانس گُزریو۔ ییٚلہِ پھوٚل نبوت باغس گُلہِ اوسیا، ییٚلہِ پھوٚل نبوت باغس۔ نکھِ ہٮ۪تھ پھِروانٕے اوسُس نکھِ۔ اکھ تاریخ لیکھان، ییٚلہِ امیر المومنین علی مرتضیٰ علیہ السلام آو بدُنیا، تھوڑا پرٛژھُن ہیوٚتُن مولائے کائنات علی مرتضیٰ علیہ السلام، پتہٕ اوس یہِ سلمانس سۭتۍ سۭتۍ آسان۔ سلمان اوس أمِس پانس سۭتۍ پکناوان۔ دۄہ اَکہِ سلمان کرِ خرقس چاک پٲشی۔ باغس منٛز گوٚو حضرت سلمان، اتہِ چھُ أمِس کھۄرمہٕ والٕنۍ۔ ییٚلہِ حضرت سلمان کھۄرمہٕ والنہٕ خٲطرٕ گوٚو، دوٚپُن، "بہٕ کرٕ تانۍ باغس منٛز کٲم۔" أمۍ وٲلۍ کھۄرمہٕ ٹھیٖلۍ اکھ، کھۄرمہٕ ٹھیٖلۍ کینٛہہ رَتھ تھٲوِن برونٛہہ کنہِ علی مرتضیٰ علیہ السلامس۔ علی مرتضیٰ وُنہِ معصوٗم، لۄکُٹ بچہِ۔ أمۍ تھٲے کینٛہہ کھۄرمہٕ برونٛہہ کنہِ، دوٚپُن، "یہِ کھیٚیہِ تانۍ کھۄرمہٕ، بہٕ مۄکلاوٕ ییٖتِس کالس باغٕچ کٲم، بہٕ مۄکلاوٕ ییٖتِس کالس، تانۍ لگہِ أتھۍ سۭتۍ۔" ییٚلہِ امیر المومنینس برونٛہہ کنہِ کھۄرمہٕ تھٲیِکھ، کیٛاہ چھُ کران مولا؟ معصوٗم کھۄرمہٕ کھٮ۪وان کران بٲزیا، معصوٗم کھۄرمہٕ کھٮ۪وان کران۔ امیر المومنینس ییٚلہِ برونٛہہ کنہِ کھۄرمہٕ تھٲیِکھ، یہِ چھُ تُلان کھۄرمہٕ تہٕ کھٮ۪وان۔ سلمانن ووٚن، "تانۍ لگہِ کھٮ۪نس سۭتی۔" معصوٗم کھۄرمہٕ کھٮ۪وان۔ ہسہٕ تہٕ تس کُن لایان، ہسہٕ تہٕ یہِ کھٮ۪وان کھۄرمہٕ پانس، ہستہٕ چھِ ونان آنچہِ۔ ٲنٛٹ چھِ تُلان تہٕ لگاوان چھِ حضرتِ۔ ییٚلہِ حضرتِ سلمانس آنچہِ لاجہِ نِنہِ، أمۍ دوٚپُن، "مےٚ دَپیو بہٕ تھاوَن یہِ آوُر، یہِ لوٚگ مے آوُر۔ مےٚ دَپیو بہٕ مۄکلاوٕ کٲم، مگر أمۍ ہا تھووُس وۄنۍ بٕے آوُر۔" حضرتِ سلمان ییٚلہِ أمِس آنچہِ لایان چھُ جنابِ مولائے کائنات، أمِس چھُ کیٛاہ تام سِر باوُن أمِس۔ یعذبہ شعر اللہ، کیٛاہ تام سِر چھُ أمِس باوُن۔ تَوَے چھِ تُلان یِم ہستہٕ، لایان چھِ حضرتِ سلمانس کُن۔ اکھ صلوات بولو۔ اللهم صل على محمد۔ حضرت سلمان ترٛوو کٲمٕے أتھی، وۄنۍ آو یہِ مولاہس نزدیٖک۔ کیٛاہ چھُس کران؟ کوٚرنس خشما، دوٚپنس، چھُکھ کیٛاہ کران؟ از تام نکھِ روچھمکھ، کوٚرمے منزلو خوانہِ منٛز۔ از ییٚمہِ سفید ریش یی کٔرۍزیو بدلو تتھ۔ ییٚمِس خشما کران۔ یا علی، یہِ چھا کران؟ مےٚ ژےٚ کھۄرمہٕ تھٲیی برونٛہہ کنہِ، مےٚ دوٚپ تانۍ کھٮ۪کھ تہٕ ژٕ چھُکھ آنچہِ مے لایان۔ مولا، یی پزیا؟ ہے، بہٕ آز ریشہٕ چھوٚل چھُس، بہٕ بُڈٕ چھُس، بُڈس چھا آنچہِ لایان؟ ییٚلہِ یہِ خشم کران أمِس، امیر المومنینس ییٚلہِ نظر پیٚیہِ، یہِ اسان تبسم أمۍ سٕنٛدِس رویہِ پاکس پٮ۪ٹھ۔ ییٚلہِ رویہِ پاکس پٮ۪ٹھ تبسم ظٲہِر گوٚو، سلمان چھُس بیٚیہِ ونان، دوٚپنس، اکھ چھُکھ آنچہِ لایان، بیٚیہِ چھُکھ اسان ژٕ، ہے، یی پزیا؟ بیٚیہِ وَنان آسان علی مرتضیٰ تبسم کران۔ ذاکر وَنان، آسان دَپٮ۪س معصوم، مَشان چھُ یہِ لا حول ولا۔ رَچھُن میون روٗدُے نہٕ یادگارٕے۔ سلمان آیو مولاہس، ژٕ چھُکھ مےٚ روٚچھمُت، بہٕ چھُسَتھ ژٕ دوشن پٮ۪ٹھ پکناوان، مےٚ چھُے کھوٚنۍ ژےٚ منزل بنوومُت، بہٕ ژٕ پکناوان چھُسَتھ دوشن پٮ۪ٹھ پکناوان، اتھ رچھنس چھُکھ یی کران، مےٚ چھُکھ آنچہِ لایان۔ مولا أمِس ونان، دوٚپنس، ہے، اسان اسان چھُس ونان، کیٛاہ؟ دوٚپنس، ژےٚ چھُیا پنُن رچھُن یاد، میون رچھُن گوٚو مٔشتٕے، میون رچھُن گوٚو مٔشتٕے۔ اوٚتَتھ تام اوس أمِس رویَس پٮ۪ٹھ خشم باسان حضرت سلمانَس۔ ییٚلہِ مولا أمِس وَنان، "ژےٚ گوٚوُے میون رَچھُن مٔشتٕے"، أمِس تہِ ہیوٚتُن اَسُن۔ ہاں، ہیَس نہٕ اَسُن۔ توجہ چھا؟ أمِس آو اَسُن۔ دوٚپُن، "بہٕ بُڈٕ، یہِ راتُک بَچہٕ، یہِ دَپان، مےٚ چھُکھ ژٕ رٔچھمُت۔" پَتہٕ ووٚنُکھ أمِس، "یا سلمان، ژٕ ہا چھُکھ اَسہِ"، ووٚنُس پَتہٕ، وۄنۍ نہٕ۔ کٔرِو صلوات اگر۔ سلمان، ہے، سون میون رچھُن گٔیا مٔشتٕے۔ ییٚلہِ سلمانس وۄنۍ رویہِ پاکس پٮ۪ٹھ، تٔمِس تہِ گوٚو رویس اسُن ظٲہِر، تبسم ظٲہِر۔ دوٚپنس، ہے سلمان، یاد کر سُہ دۄہ، کیٛاہ؟ دستِ ارجن سپنُے تیُتھ حالا، بوے تَمہِ ساتہٕ آسے بکار۔ سلمان، یاد چھُے سُہ دۄہ؟ بہٕ وَنَے ژیر گژھِ، ژیر، ژیر۔ سلمان، تیُتھ حالا دستِ ارجن سپنُے تیُتھ۔ سلمان مُشِک چھُیا گوٚمُت؟ مُشِک چھُیا گوٚمُت؟ سلمان، دستِ ارجن سپنُے بوے تَمہِ ساتہٕ آسے بکارے، بوے تَمہِ ساتہٕ۔ اللهم صل صلوات۔ سلمان، تَمہِ وِزِ کُس وای بکار؟ ییٚلہِ دستِ ارجنس منٛز ولناکھ، دستِ ارجن تیُتھ حالا، دستِ ارجن سپنُے۔ آسے بکارے، بوے تَمہِ ساتہٕ۔ سلمان نظرہ کران مولاہس۔ سلمان نظر تراوان مولاہس۔ ہاں، یہِ پیوان یاد، اتھ کوٗتاہ کال گوٚو۔ ییٚلہِ سلمان یہِ فِکر کران، اتھ کوٗتاہ کال گوٚو، یہِ گوٚو گۄڈٕ شیٚشہِ پنجس منٛز۔ کیازِ؟ دوٚپُن، أمِس کتہِ چھِ پَے؟ بہٕ ہیٚژیونس سٕہن کھیوٚن۔ أمِس نے پَیی چھَنہٕ۔ بیٚیہِ نے مےٚ ووٚنمُتُے چھُنہٕ کٲنٛسہِ۔ سُہ اوس جنگلس تہٕ مے یٲژ، بیٚیہِ تٔمِس سٕہسٕے یٲژ۔ باقٕے نے مےٚ کٲنٛسے وَنیو نہٕ، بہٕ ہیٚژیوہس کھیوٚن۔ أمِس کَتہِ لٔج پَے؟ سلمان وَنان مولاہس، ہے کیٛاہ؟ دوٚپنَس، دِژیامَس نِشان۔ مےٚ اوس تٔمِس اکھ نِشانہٕ دیُتمُت۔ توجہ چھا میانٮ۪ن دوستن؟ بس دوٚپُن، عمر سی ترٛٲوٕم، حضرت زہرا کٔرنو زیارت قبوٗل۔ مےٚ اوس تٔمِس اکھ نِشانہٕ دیُتمُت۔ یا علی، ژےٚ چھے پَے تٔمِس کیٛاہ نِشانہٕ اوسُم دیُتمُت؟ أمِس اوس صرف نِشانُک ناوٕے یوت وَنُن۔ دَپان مولاہَن ترٛوو جیٖبَس منٛز چَندٕ، چَندَس تہٕ چَندَس منٛز اَتھٕ۔ ییٚلہِ اَتھٕ ترٛووُن چَندَس منٛز، اورٕ کوٚڑُن سُے پوش۔ کُس؟ ییٚلہِ پوش وُچھُن، سلمانَس پیوٚو یاد۔ کیٛاہ؟ دوٚپُن، تَنہٕ گٔے 330 سال۔ یہِ زامُت اوس نہٕ تَمہِ روزگارٕے۔ ہے، تَنہٕ ہا چھِ مےٚ باسان 330 ؤری گٔے۔ یہِ چھُ کُس تام راتُک بَچہٕ، یہِ چھُ وُنہِ معصوٗم بَچہٕ۔ ییٚلہِ اَمہِ مولاہَن یہِ پوش کوٚڑ، یہِ پوش کوٚڑُن، شُگُفتہٕ اوس پرٛٮ۪تھ گُلا، کَڑِ بغل منٛزٕ سیٖرے کِردِگار۔ ییٚلہِ مولاہَن سلمانَس سُہ پوش دیُت، ییٚلہِ یہِ پرزٕناوان، اَکھ وُچھُن پوش تیُتھُے، یُتھ 330 ؤری برونٛہہ دیُتمُت اوس۔ دوٚیِم وُچھُنن سُے پوش، یُس تٔمِس نِقاب پوشَس دیُتمُت۔ اللهم صل على محمد۔ ییٚلہِ نظر ترٛاوان حضرت سلمان اَتھ پوشَس کُن، بس وَنو، ییٚلہِ نظر ترٛاوان سلمانَن اَتھ پوشَس کُن، کیٛاہ وُچھُن؟ شرمنٛدٕ گوٚو، کوٚرنَس نہٕ اِنکار۔ ییٚلہِ سُہ پوش وُچھُن، یہِ چھُنہٕ اِنکار وۄنۍ ہٮ۪کان کٔرِتھ، کیٛازِ سُہ اوس جنٛگلُک اَکھ یوٗنیٖک پوشاک، یُس أمۍ عطا اوس کوٚرمُت۔ دوٚپُن، ہے، یہِ کَتہِ درٛاو؟ یہِ نَے پَیی ٲس نہٕ کٲنٛسہِ۔ ییٚلہِ پرزٕنووُن نا، اَتہِ وُچھُن سُے پوش، وۄنۍ گوٚو شرمنٛدٕ حضرت سلمان۔ وۄنۍ نہٕ ؤنِتھ ہٮ۪کان، بس ذٲکرَس پیوٚو یاد۔ تہٕ یِم زٕ وَنو، یِم مٔنٛزِم بَچہِ تھاوو دٲرِتھ چھِ بَنٛد۔ دٲرِتھ چھِ، باقٕے اگر یَلہٕ دٲرِتھ چھِ۔ جناب زہرا کٔرنو زیارت قبوٗل۔ ذٲکرَن ییٚلہِ یاد پیوٚو نا، دوٚپُن سلمانَس آو تَمہِ وِزِ بکار، وُنہِ اوس سُہ بدُنیا یِنَے۔ اعتقادِ امامتٕے چھِ یی کہِ نبیَن تہِ آو بکار۔ اعتقادِ امامت چھِ یی کہِ عنده مفاتح الغیب وما یسقط من ورق الا یعلمها۔ ہر غیبُک علم یُس چھُ، یہِ چھُ پروردگارِ عالمس یا چھُن یِمنٕے معصوٗمن عطا کوٚرمُت۔ مگر عزادارو، یُس نبیَن آو بکار، یُس ؤلین، یہِ نبیَن آو بکار، ؤلین آو بکار، ؤسین آو بکار، مگر تٔمۍ سٕے کِش گراے۔ تکلیف کتنے گژھِ یا حسین کٔرِتھ دِیِو۔ ذاکر ونان کیٛاہ؟ حورتس شاہس۔ یتھ مجلس منٛز چھِنا پوترٕ مٲلۍ رس رس کران آلو۔ حورتس شاہس طوفان بادِ۔ بادِ طوفان کر پیوس؟ حورتس شاہس بادِ۔ اکھ پوترٕ مولا کرِ لیل نبوت پوشن۔ مےٚ بنیٛا خاکہ عزادارو، بادِ طوفان پھوٚر شیرِ خۄدایس۔ کتنس، کتنس پھوٚرُس؟ یہِ پھوٚرُس میدانِ کربلا۔ ییٚلہِ پنٕنۍ پھُلے آسٮ۪س ڈولان۔ عزادارو ووتمُت آسہِ علی مرتضیٰ یتھ مجلسہِ منٛز پوترٕ۔ خدایا شفیع پوترٕ علی مرتضیٰ۔ پرٛٮ۪تھ پوترٕ مٲلِس تھاو پوترٕ سایہِ موٗجوٗب۔ یَتھ مجلِس منٛز پوترٕ مٲلۍ چھا کانٛہہ پوترٕ مولا یُس پوترٕ مٲلِس سۭتۍ تھَرٕ رَٹہِ؟ یَلہٕ کَرو شیرِ خۄدایَس سۭتۍ، یَلہٕ کَرنَس پوشان۔ خۄدایا، اوس نہٕ یَلہٕ۔ ہاے ہاے۔ ہاے ہاے۔ پنٕنۍ پھُلے وٕچھُن کربلاہس منٛز۔ ییٚلہِ امام حسینس شانس پٮ۪ٹھ ووت، امام حسینس کوٚرُن آو۔ دوٚپنس، "پوٚترو، او میانہِ عرشٕکہِ مسندٕ، یتھ سیٚکہِ فرشس پٮ۪ٹھ نِندٕر کیتھ ٲے۔ میانہِ حسینہٕ، ژٕ کھاجوہکھ عرشس، زٮ۪ونٕے کھاجوہکھ عرشس۔ لہذا چھُکھ پیغمبر ڈولان۔ لہذا چھُکھ سرِ روٚس ڈولان۔ میانہِ حسینہٕ، یتھ سیٚکہِ پٮ۪ٹھ کِژھ نِندٕر آیہِ۔ میٚژ مٔلِتھ واتہِ ابو تراب۔ امام حسینس۔ رچھان میانہِ سلطانٕے۔ کیٛاہ ووٚنُس؟ مےٚ ہوا سوٗرِم تہٕ کرٛوٗٹھ۔ بہٕ کیٛاہ کَرٕ؟ پَتہٕ یہِ تَلہٕ نَیزَس، کِنہٕ تَلہٕ نَیزَس کَرٕ؟ کیٛاہ کَرٕ؟ کِنہٕ یہِ گول بدن سیٚکہِ پٮ۪ٹھ تُلے۔ حسین ولو حسین۔ پتہٕ تُلہِ بدن، پتہٕ تُلہِ بدن، کِنہٕ یہِ گول بدن سیٚکہِ پٮ۪ٹھ تُلے۔ ییٚلہِ علی مرتضیٰ آو نا، کیٛاہ ووٚنُس؟ دوٚپنَس، پوٚترو، ترٛاوَے وان کِنہٕ کھوٗلۍ سٕنٛدِ تنوٗرٕ تَلہٕ؟ میٛانہِ پوٚترٕ، ما گژھِ کھوٗلۍ سٕنٛدِس تنوٗرس تل کِنہٕ کھوٗلۍ سٕنٛدِ تنوٗرٕ تل؟ اتھ تنوٗرس تل، ییٚتہِ سوٗرٕ بوٚر ہاے کُلہِ رۄخسار، ییٚتہِ سوٗرٕ بوٚر۔ سوٗرٕ کُلہِ رۄخسار۔ کیٛاہ ووٚنُس؟ دوٚپنَس، پوٚترو، لگے قربان، کوٚت کوٚت واتَے لگے۔ کوٚت کوٚت واتَے لگے۔ ووتا شام۔ یا حسین۔ کِنہٕ روزِ دیوان لبیو نثار۔ میانہِ مظلوٗمہ، بہٕ واتَے۔ یا حسین۔ بہٕ واتَے، بہٕ واتَے۔ کَتھ واتہِ وَندَس منٛز ییٚتہِ آسہٕ میانہِ مظلوٗمہٕ، میانہِ مظلوٗمہٕ، ییٚلہِ دَشتہِ پٮ۪ٹھ آسہٕ۔ میانہِ پوٚتُر، ژےٚ کیٛاہ آسَے کران؟ میانہِ پوٚتُر کیٛاہ آسَے کران؟ شیرِ سۭتۍ، شیرِ دِوان، آسی ما شیرِ سۭتۍ۔